مےٚ چھُ باسان، یِہُس کیبِن ہۄژِ یہِ رُہُن کٲنۍ پٮ۪ٹھٕے۔ رُہنَس تہِ چھُنہٕ کِہیٖنۍ باوا واوا ہُران۔ مےٚ باسان، یِہُس گژھن پنٛنی 500 رُہنَس۔ اوترٕ کیبِن اوس یہِ 1500 ترٛکھ۔ آز چھُنہٕ ہٮ۪وان 250 تہِ۔ کیٛاہ گوم أکسٕے أکسٕے، کیٛاہ چھَس بہٕ آسان وَنان، رُہنَس کیٛاہ گوٚو، رُہنَس کیٛاہ گوٚو؟ بِذٲتی ووٚو نا ساروٕے غلبہٕ غلبہٕ۔ یِمَن باسیو زہرٮ۪تھ پَرُس گٔے اَتھ ریٹ تہٕ یِہُس تہِ گژھٮ۪س۔ مےٚ باسان، یِہُس ہیٚیَن نہٕ مُفُت تہِ اَتھ۔ 1500 گٔیاو پَرُس۔ کیٛاہ گوم، کیٛاہ گوم؟ وُنہِ چھُ مےٚ یاد، وَوُن کیُتھ اَنیٛاو مےٚ 900 رۄپیہِ ترٛکھ، وُنہِ چھُ مےٚ یاد۔ اَدٕ مےٚ باسان، پَنٕنۍ پونٛسہٕ تہِ یِن نہٕ یَتھ۔ یَتھ چھُ پٮ۪ٹھٕ یِہُس تاپھ تہِ وٕچاپھ نہ۔ مےٚ باسان، یِہُس زالہِ سانہِ کٔشیٖرِ، یِہُس ترٛایَس نہٕ کینٛہہ۔ ہتے موجہِ، ژٕ کیٛازِ چھکھ غم ہٮ۪وان؟ تہٕ زن چھِ أسۍ أتھۍ رُہنہِ ہانہِ پٮ۪ٹھ بچان، زن چھِ أتھۍ پٮ۪ٹھ أسۍ رُہنہِ ہانہِ پٮ۪ٹھے پلان، تِتھ پٲٹھۍ چھکھ ژٕ ونان، اتھ تہِ روزِ نہٕ یِہُس باوٕے۔ ہتے مٲے روٗزنس، وۄنۍ کُسُے ٹینشن چھُے ژےٚ موجہِ؟ اہنہِ کم چھےٚ اورٕ رُہُن، زن چھُ مےٚ تھوٚمُت رُہنسٕے پٮ۪ٹھ۔ تہٕ بے خۄدایس حوال، پانہٕ چھُس کٲم کران، کینٛہہ ناے چھُنہٕ پرواے۔ اگر ژےٚ کُنہِ چیٖزٕچ ضروٗرت چھے، ژٕ ہے ٲسۍ زِ میانٮ۪ن کنن کران خبر۔ ژےٚ ناے تھاوے بہٕ کُنے چیٖزٕچ ضروٗرت۔ کیٛاہ ہے رووُے ژےٚ؟ ژٕ چھکھ مےٚ ونان، رُہنس گوٚو کیٛاہ تامتھ، رُہنس گوٚو ہُہ۔ مےٚ ہے چھُ آسان أنٛدرٕ گژھان خبر کیٛاہ۔ ژےٚ ہے چھُ تھوٚمُت رُہنس پٮ۪ٹھ۔ وۄنۍ تُہنٛز کتھ تہِ ہے چھِ پوٚز، انسانس ہے چھِ لگان محنتہ وحنتہ، تتھ تاپہٕ قہرس پٮ۪وان ژوٗر دیُن، کڑُن وڑُن، اتھ چھِ لگان محنت۔ وۄنۍ چھُنہٕ رۄبس منظوٗر، اتھ کیٛاہ ہٮ۪کو کٔرِتھ؟ کینٛہہ چھُنہٕ پرواے، ژٕ تھٲیزِ نہٕ رُہنس پٮ۪ٹھ کینٛہہ، بہٕ چھُس وُنہِ زِندے۔ ہتو ناو لگیو جمشیٖدو، وۄنۍ زن ونیاوٕ مےٚ ہاو چھُ تیلن نہ۔ کۭژاہ محنت لجایہِ۔ کۭتِس انیاو اَسہِ پانہٕ رُہُن مٔلۍ؟ مےٚ ہاو چھُ تِمنٕے پونٛسن ہُنٛد پھیران۔ مٔزوٗرٮ۪و کریاے اَتھ ژےٚ۔ کِتھ پٲٹھۍ دِتھم تِم پونٛسہٕ؟ دوٚپُتھ، رٹھ اَن رُہُن تہٕ واو نیر، خۄداے کرٮ۪س یٲری۔ مےٚ ہاو چھُ لگیو بلاے تَمہِ کُے پھیران۔ بہٕ چھَس دَپان، واے، کَتھ تاپہٕ کرٛایہِ چھُکھ ژٕ آسان، لگیا بلاے مٔزوٗرۍ کران۔ وۄنۍ گوٚو نہٕ اَتھ رُہنَس کِہیٖنۍ۔ تہٕ وَلہ وۄنۍ نَتہٕ کَتیو چھُ مےٚ تھوٚمُت لگیو بلاے أتھۍ پٮ۪ٹھ۔ وۄنۍ اِنسانَس ہو چھُ پنٛنہِ جایہِ پھیرنٕے۔ وۄمید چھِ آسان اِنسانَس دَپان، رُہنَس یِن رۄپیہِ 10 رۄپیہِ 20۔ اِنسانَس لَگن گَرے ضروٗرت۔ اَدٕ موقعہٕ وِزِ چھَنہٕ آسان رۄپیہِ 10 تہِ، ییٚمہِ ساتہٕ اِنسانَس ضروٗرت چھُ لَگان۔ اَمے موٗجوٗب اگر رۄپیہِ 10 یی ہَنَس گَرے لَگہِ ہَن لَگیو۔ ہتے موجہِ، کینٛہہ ناے چھُنہٕ پرواے، وَلَے بہٕ ہے کَرٕ کٲم، بہٕ ہے ہٮ۪مہٕ صُبحن پنٛنِس وۄستَس، بہٕ ہے دَپہٕ تٔمِس اَتہِ دِ رۄپیَس 5-10 ساس، تہٕ اَسہِ چھِ گَرِ ضروٗرت۔ اَدٕ کیٛازِ، مےٚ چھُ واریاہ پونٛسہٕ وٕنہِ تٔمِس اَتہِ بنٛد، وۄنۍ دی نا رۄپیَس 10 ساس تہِ۔ کینٛہہ ناے چھُنہٕ، وۄنۍ ییٚلہِ ژےٚ ییٖژاہ مجبوٗری چھے پونٛسَن ہِنٛز، وۄنۍ ییٚلہِ ژےٚ ییٚتٮ۪ن لَگان چھی ضوٚرَتھ، اَدٕ لَگان ہے چھِ گَرِ۔ مےٚ ہے چھِ پَتہٕے۔ مےٚ دوٚپ خبر مولَس تہِ دِژایَم اوترٕ پونٛسہٕ، مےٚ دوٚپ خبر تٔمِسٕے ما آسن، تٔمِس ہے چھُس بہٕ دِوان، تِکیٛازِ تٔمِس ہے چھِ خرچات لَگان۔ بیٚیہِ گَرُک خانٛدار چھُ، تٔمِس لَگن رۄپیہِ 10 رۄپیہِ 20۔ اَمے موٗجوٗبَے، نَتَے آسہٕ ہا بہٕ ژےٚ تہِ دِوان۔ وَلَے وۄنۍ دِمَے بہٕ موجہِ ژےٚ، کینٛہہ نَے چھُنہٕ پَرواے، ژٕ نَے ٲسۍ زِ غم ہٮ۪وان۔ مگر أمۍ سٕنٛدٮ۪ن گُلشن نٮ۪ن کَنَن نَے کٔرۍ زِ خبر کینٛہہ۔ اگر گُلشنن پَتہٕ بوٗز، سُہ ہے چھَم پَتہٕ ناراض گژھان، دَپان، "ژٕ چھُکھ دِوان مٲلِس ماجہِ پونٛسہٕ، مےٚ چھُکھ نہٕ دِونٕے۔" تٔمِس تہِ ہے چھُس بہٕ دِوان، مگر کَمٕے پَہَم۔ ہَتو لَگیو بَلاے، تُلہٕ وۄنۍ کیٛاہ ہو آس تٔمِس تہِ دِوان وۄنۍ کیٛاہ؟ ٲخٕر پننی خاندارِنۍ چھے، سۄ کیٛاہ وۄپَر چھےٚ؟ گۄڈٕ چھُ یِمن أچھن نۄشن، کیٛاہ مت وَنتم، یِمن چھُ سیوٚد لگان زن مرژٕوانٛگن۔ اگر ماجہِ یا مٲلِس دی اولاد پونٛسہٕ، زن چھُ لگہِ بلاے آسان پتہٕ یِم خاندارنٮ۪نٕے ہٕنٛدۍ ہوت خاندار۔ اہن، مول موج تہِ چھُ آسان رٔچھمٕتۍ کٲنٛچھمٕتۍ آسان بچپنس منٛز، تِہُنٛد تہِ چھُ آسان خیال کرُن۔ ادٕ یِم چھِ یِوان لُکہٕ ہٕنٛدنٕے گرن نہ، دپان، "ولہٕ، ہُمِس سۭتۍ کٔرۍزیو ہُہ تہٕ ییٚمِس سۭتۍ کٔرۍزیو یہِ۔" مےٚ حظ چھُ پتہٕے، سُہ آسی ژےٚ وِزِ وِزِ ونان کتھِ پٮ۪ٹھ، یُتھ نہٕ أمِس پونٛسہٕ آسٮ۪کھ دِوان، یُتھ نہٕ یِمن دِکھ پونٛسہٕ۔ بیٚیہِ آسی سۄ ژےٚ لگیو بلاے ہٮ۪وان ژونِنۍ ژونِنۍ حساب۔ تہٕ مےٚ چھُ أزچٮ۪ن یِمن زنانن ہٕنٛز پتہٕے، یِم کۭژاہ وُدار چھِ۔ خۄداے کٔرِن رحم یِمن نِش۔ ہتے موجہِ، یہِ ژٕ سونٛچان چھَکھ، سۄ ناے چھِ تہِ وَنان۔ اَہنہِ، سۄ تہِ ہاے چھِ گۄڈٕ وَنان اَکہِ طریٖقہٕ پوٚزُے۔ وۄنۍ کیٛاہ، تٔمِس تہِ ہاے چھِ رۄپیہِ 10 رۄپیہِ 20 لَگان۔ اَہنہِ، اِنسانَس ہاے چھِ آز رۄپیو سۭتی شوٗب، رۄپیہِ 10 رۄپیہِ 20 ہاے چھِ لَگنٕے۔ سۄ ہاے چھِ مےٚ دَپان کَتھِ پٮ۪ٹھ، ژٕ چھُکھ پانَس پھیٚکۍ والان، پھیٚکۍ چھُکھ ژَٹان، اَدٕ آس تھاوان پانسٕے پونٛسہٕ، گَرَس تہِ چھُکھ لاگان، پانَس تہِ لَگنی، شُرٮ۪ن پنٛنٮ۪ن تہِ لَگنی۔ سۄ تہِ ہاے چھِ بِچٲر وَنان اَکہِ طریٖقہٕ ٹھیٖکھٕے، مگر کینٛہہ ناے چھُنہٕ، وَلَے ژےٚ ہاے آسَے بہٕ دِوان، تۄہے چھُ پَتہٕ گژھان شوق نہ، یَپٲرۍ چھُ کانٛہہ کَپَر وول آسان یا کینٛہہ بانہٕ وانہٕ چھِ کٕنٕنۍ آسان، تۄہہِ چھُ پَتہٕ زَنانَن لَگان مان مان نہ، تُہۍ چھِو وَنان ہُمۍ ہیوٚت، مےٚ روٗد ہٮ۪نَے۔ اَمے موٗجوٗبَے دِمَے ژےٚ بہٕ پونٛسہٕ، وَلَے بہٕ ہاے رَٹہٕ تیٚلہِ صُبحن تٔمِس نہ۔ کینٛہہ ناے چھُنہٕ، نیرِ تَلہٕ تَرِ أمِس مولَس نِش نہ، بیٚہہِ تام تٔتی۔ سُہ ہاے آسہِ گوٚمُت کُنی زَن یِہوٚے باورٕ ہیوٗ، سُہ تہِ چھُنَے بٮ۪مارٕے۔ نیرِ لَگہِ تیٚلہِ موجہِ، گژھِ تیٚلہِ تام تٔمۍسٕے نِش نہ، بیٚہہِ تٔتی۔ میون خۄداے دِیِن أمِس جمشیٖدَس صحت۔ مےٚ ہا باسان اولادٕے ہوت درٛاوٕے مےٚ ٹھیٖک۔ اولادٕے ہوت میون خۄداے پھررٲونَس تہٕ نَورٲونَس۔ میون خۄداے دِیِنَس زیٹھ وُمبٕر۔ اَدا غنی ژٕ، ژےٚ چھُے گۄڈٕ لَگہِ بَلاے پٮ۪وان زَرٕ پار کَرُن، ژےٚ چھُے گۄڈٕ پٮ۪وان کھور رَٹٕنۍ۔ اَدٕ چھُے ہم رۄپیہِ 10 رۄپیہِ 20 دِوان نَسہِ تہِ پٲرۍ سُمبتھ۔ نَتہٕ کَتٮ۪و چھُے ژےٚ گژھان زانٛہہ شوق پنٛنہِ دٮ۪ماغ دی ہٮ۪کھ ژٕ لَگہِ۔ اَدٕ ژےٚ گوٚژھُے پَنُن تَمٲک خرچہ پَکُن نہ۔ باقیَن یہِ گژھِ تہِ گژھِ۔ لٔجِس أمِس جمشیٖدَس پنٛنِس ؤنِتھ، وٕچھتہ؟ دوٚپُن، تُلہِ موجہِ، کینٛہہ ناے چھُنہٕ پَرواے، بہٕ ہاے دِمَے ژےٚ صُبحن 10,000 رۄپیہِ۔ بہٕ ہاے ہٮ۪مہٕ أمِس وۄستَس۔ أمِس ہو چھے میٛٲنۍ ماے بِچٲرِس۔ میٛٲنۍ ماے ہو چھے أمِس۔ اَدٕ ژےٚ چھِنَے دِتمٕتۍ اوترٕ پونٛسہٕ۔ کَنَن کٔرٕتھ نہٕ ژےٚ مےٚ خبر، یہِ زِ وۄنۍ ما ژھانٛڈٮ۪م مےٚ ساجہِ پونٛسہٕ۔ نَے لَگیا ساجہ، کیٛاہ وَنَے ژےٚ بہٕ؟ ژٕ چھَکھ مےٚ وٕچھان ژونٮ۪ن چَندَس نہ، ژٕ چھَکھ نِوان کٔڑۍ کٔڑۍ۔ لَگیا بَلاے گَرَس چھُنہ خرچات۔ اَہنہِ بہٕ کیٛاہ پانَس چھُس آسان جوٗس چٮ۪وان تہٕ یا ہٮ۪نٛد وٮ۪نٛد کھٮ۪وان۔ بَے لَگیا بَلاے گَرسٕے چھُس لاگان۔ اوترٕ مۄکلے چاے تہٕ أنی 550 ڈَبلَن چاے۔ تَمہِ برونٛٹھ مۄکلیووُے تِلہٕ ٹیٖن تہٕ اوٚنُے 2700 ڈَبلَن تِلہٕ ٹیٖن۔ اَہنہِ لَگیا ساجہ، بہٕ چھُس گَرسٕے لاگان پونٛسہٕ۔ مےٚ ہاے چھُ پَتہٕے پونٛسہٕ رۄپیہِ 10 زیٖنۍ زیٖنۍ کیٛاہ چھُ گژھان اِنسانَس۔ اَدٕ مےٚ ہاے باسان، وۄنۍ کَرَے بہٕ کٲم، بہٕ ہاے دِمَے أمِس جمشیٖدَس خاندارِل پَنٕنۍ۔ ژٕ کیٛاہ ہاے چھَکھ وَنان ساجہ؟ اگر چون اِجازت چھُ، أسۍ ہے تھاوہون وۄنۍ گَرُک خاندار یِہوٚے۔ تِکیٛازِ رۄپیہِ 10 تہِ چھُ وۄنۍ یِہوٚے زینان۔ آسہِ ہے اَپٲری اَنان وۄنۍ یِم چیٖز ویٖز نہ۔ وۄنۍ ہے ترٛاوو أسۍ یہِ خاندارِل واندارِل سٲرٕے، وۄنۍ ہے دِمو أسۍ أمِس۔ ہتو اوہو، لدٕ سُہ بِچٲرِس بیٚیہِ بور بارِ، نتہٕ چھُ أمِس کمٕے آسان، نتہٕ چھُ بِچٲرِس أمِس کمٕے ٹینشن آسان۔ صُبحن نیران تہٕ شامن آسان گرِ واپس بِچور۔ یہِ اوسُے آز جُمعہ تہٕ بیوٗٹھٕے گرِ۔ جُمعہٕے دۄہ آسان بِچور گرِ، نتہٕ کتہِ آسان۔ اہن، ژٕ چھُکھ دپان، وۄنۍ انہِ ہُہ چیٖز تہِ، یہِ چیٖز تہِ، فِستٲنۍ چیٖز تہِ۔ نہ واتہِ کۭتِس بِچور؟ صُبحن نیران سکلے مےٚ، بتہٕ ڈبہٕ تُلان سۭتۍ، اورٕ یِوان شامن، منٛزٕ یِوان شام پٔرِتھ ژیٖرۍ۔ اہن، پتہٕ کپٲرۍ انہِ یِم چیٖز؟ پتہٕ کپٲرۍ انہِ یہِ، وٕچھِ گرِ کیٛاہ چھُ مۄکلیومُت، کیٛاہ چھُ ییٚتہِ؟ اہن، ژٕ چھُکھ دپان، وَلہٕ بہٕ أمۍ سٕے یہِ بور تہِ بارِ۔ ژٕ بیٚہہِ ہاکھ پانہٕ زنٛگہِ پٮ۪ٹھ زنٛگ تھٲیِتھ، جٔجیٖر چِلمہ برونٛٹھ کُنَتھ، نتہٕ رٹہِ ہاکھ سِگریٹ پرٛاژِ منٛز نہٕ۔ زن چھُکھ باسان پتہٕ امریش پوری، تِتھ پٲٹھۍ چھُکھ بیٚہوان۔